گۄلابو تھرِ پھوٚلُکھ باغن، مُشک در تن چھی حوالو، عشق پیدا کوٚر پاک ذاتن، مُشک در تن چھی حوالو. السلام علیکم ورحمتہ اللہ وبرکاتہ. آز گٔے أسۍ پنٕنۍ عرضی ہیٚتھ سید و سادات رحمتہ اللہ علیہن، یُس سُہ آستان چھُ یتھ زن لوٗکھ چھِ آسان اپٲرۍ کِنٮ۪تھ پکان، لَچھِ بوٚد گاڑِ چھُ پکان، مگر واریاہ لوٗکھ آسان تِم یِمن نہٕ یِمن سیدن علیہ الرحمٰن ہِنٛز پیی آسہِ کہِ یِہُنٛد آستان شریٖف چھُ اَتٮ۪تھ. یہِ چھُ اتھوجن دریا جہلمہٕ کِس بٔٹھِس پٮ۪ٹھ جاے، یُس زن مشہوٗر شاعرِ کشمیٖر مہجوٗر علیہ الرحمٰ، ییٚتٮ۪تھ زن مزارِ مہجوٗر چھُ تَتھ جایہِ چھُ واقع. أسۍ گٔے آز اَتہِ چھُ روزے شریٖف ترٛٮ۪ن سیدن ہُنٛد، حضرت سید فرید الدین رحمتہ اللہ علیہ، حضرت سید حسین شیرازی رحمتہ اللہ علیہ، حضرت سید الاو الدین پوری رحمتہ اللہ علیہ. یِم چھِ تِم سید یِہٕنٛز مِنت نہٕ اَسہِ تا قیامہِ قیامت تہِ نَکھو أسۍ، یِہٕنٛدِ سۭتۍ چھُ اَسہِ کٔلمہٕ نصیٖب سَپُدمُت، سٲنۍ دِل چھِ مُنَوَر سَپدیمٕتۍ یِہٕنٛدے یور یِنہٕ سۭتۍ، دیٖن ایمانَس سۭتۍ، اِسلٲمی تعلیٖماتَس سۭتۍ سۭتۍ، دیٖنُک نوٗر سانٮ۪ن دِلَن منٛز ترٛاونہٕ سۭتۍ سۭتۍ ہیٚچھنٲو أسۍ یِمو کار تہٕ قصب یِم آیہِ کٔشیٖرِ منٛز بیابانَن جنٛگلَن ہر گامَس ہر محلَس منٛز وٲتۍ، اَمہِ پَتہٕ ٲسۍ دیٖنچہِ تعلیٖمہِ سۭتۍ سۭتۍ اَسہِ ہیٚچھناوان کار تہٕ قصب. یۄس تہِ کانٛہہ قصب سانہِ کٔشیٖرِ منٛز چھُ سُہ چھُ یِمنٕے سید و سادات علیہ الرحمٰن ہُنٛد اَسہِ پٮ۪ٹھ احسان، یِہٕنٛز مِنت. یِتھ کٔنٮ۪تھ زَن ہینٛڈی کرٛافٹ چھُ کٔشیٖرِ ہُنٛد مشہوٗر، ییٚتہِ چھِ أسۍ یِموٕے ہیٚچھنٲومٕتۍ گَرٕ پَتہٕ گَرٕ گٔژھِتھ، ترٛامہٕ کٲم، وُڈ کاروِنٛگ، پیپَر مٔشی، یۄس تہِ کانٛہہ دَستٕکٲری یَتھ کٔشیٖرِ منٛز تۄہہِ نظر گژھِ، یہِ چھِ یِمنٕے سید و ساداتَن علیہ الرحمٰن ہِنٛز مِنت اَسہِ پٮ۪ٹھ. یِمو کٔر دیٖنٕچ خدمت، دیٖنٕچ خدمت چھِ یِہٕے، یِمَن ٲس نہٕ پَنٕنۍ فِکِر، یِمَن ٲسۍ نہٕ پنٛنہِ نفسٕچ فِکِر، یِمَن ٲسۍ نہٕ پنٛنہِ پۄشاکٕچ فِکِر، یِمَن ٲس نہٕ بَجَن بَجَن مکانَن تہٕ بَجَن بَجَن بِلڈِنٛگَن ہِنٛز فِکِر، یِمَن اوس اَکٕے فِکِر کہِ نوٗرِ اِسلام کِتھ کٔنۍ ژانو أسۍ أمِس کٲشرِس سٕنٛدِس دِلَس منٛز. یِہٕنٛز مِنت اَسہِ پٮ۪ٹھ، اللہُ تعالیٰ تھٲوِن اَسہِ ہمیشہٕ یِہُنٛد ماے تہٕ محبت سانٮ۪ن دِلَن منٛز، اَسہِ پوشنٲوِن یِمَن ہُنٛد سایہِ، بیٚیہِ روٗزِن اَسہِ یِم رٲزۍ. اللہُ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم. آز چھُ پوٗرٕ عالم پریشان، پوٗرٕ دُنیا چھُ پریشان، أسۍ کٲشِرۍ چھِ زیادَے پَہَم پریشان. اللہُ تعالیٰ کٔڑِن اَسہِ یِہِنٛدے خٲرات یِمو پریشٲنیو منٛز، اَسہِ کٲنٛسہِ غم تہٕ پریشٲنی، ہَسپَتالَن اَندَر چھِ بٮ۪مار تِمَن کٔرِن شِفا، لا علاج بٮ۪مارَن کٔرِن شِفا، لا علاج بٮ۪ماریو نِش دِیِن نجات، پَنُن سایہِ پوشنٲوِن، در اَمن و اَمان تھٲوِن. اَسہِ کٲشرٮ۪ن کٔرِن رُت ہِدایت، اَسہِ دِیِن اَبزِ نِش نجات، اَسہِ دِیِن بۄغزِ نِش نجات، اَسہِ دِیِن حضرِ نِش نجات، اَسہِ دِیِن بے ایمٲنی کَرنہٕ نِش نجات، آسمان چو زٔمیٖن چو بَلایو نِش دِیِن نجات، ہنٛگ تہٕ منٛگ کیو حادثاتو نِش دِیِن نجات. اللہُ تعالیٰ کٔرِن قبوٗل سون اور گژھُن رٔچھِن حادثاتو نِش. آز چھِ کٕم حادثات یَتھ دُنیاہَس منٛز سَپدان، اللہ تعالیٰ کٔرِن سٲنِس ایمانَس پوچھر، سٲنِس ایمانَس کٔرِن رٲچھ. یہِ چھُ أتی جہلمہٕ کِس کِنارَس پٮ۪ٹھ، اَسہِ چھُ حق بَنان یِہِنٛدٮ۪ن روزَن پٮ۪ٹھ گژھُن، یِہِنٛزَن روزَن پٮ۪ٹھ چھُ آسان ہمیشہٕ رحمت جٲری. اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم، بیٚیہِ تھٲوِن قبوٗل اَسہِ اور گژھُن. سٲنۍ چَنَل کٔرِو سَبسکرایب، سُہ خطا آسہِ گژھان تَتھ گژھِ درگُزر کَرُن، بیٚیہِ تھٲیزیو اَسہِ پنٛنٮ۪ن دۄہَن منٛز شامِل حال. یہِ چھُ دٔریایہِ جہلمہٕ کِس کِنارَس پٮ۪ٹھ بَڑٕ خوٗبصوٗرت جاے،
اَتھ جایہِ چھُ واتُن سون حق. باقی وَسَلام. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرَکاتُہُ.